السلام علیکم میانیو ٹاٹھیو گوٚبریو۔ أسۍ کرو آز چیپٹر 5 ہسٹری ہٕنٛدۍ یِم ٹیکسچُوَل کوسچنز۔ وٕچھتو کیٛاہ چھُ گۄڈٕنیُکُے کوسچن اَسہِ یِوان، state whether true or false۔ یہِ چھُ تۄہہِ ہسٹری پٮ۪ٹھ، چھُنہ؟ تہٕ یہِ وٕچھزیو تُہۍ تَتہِ تہِ۔ اَتھ چھُ اے، یعنی تُہۍ لیکھِو سا یہِ چھا پوٚز کِنہٕ یہِ چھُ غلط۔ ہاں؟ اے پارٹ چھُ، Rajas who led the Ashwamedha horse pass through their hands were invited to the sacrifice۔ یہِ اوس اورَے لیکھِتھ، یہِ ہسا اوس وَنان، یہِ ہسا چھُ ٹھیٖک۔ اَتھ لیکھو ٹرٛو۔ کیٛاہ لیکھوس؟ ٹرٛو۔ بی پارٹ چھُ، the charioteer sprinkled sacred water on the king۔ یہِ کیٛاہ سا چھُ؟ فالس۔ کیٛاہ چھُ یہِ؟ فالس۔ یِتھَے کٔنۍ کیٛاہ سا چھُ C part, archaeologists found palaces in the settlements of the Janapadas۔ Of the Janapadas۔ توٚر فِکرِ؟ تہٕ یہِ کیٛاہ سا چھُ؟ فالس۔ کیٛاہ؟ Archaeologists found palaces in the settlements of the Janapadas۔ یہِ کیٛاہ چھُ؟ فالس۔ پتہٕ چھُ D part, pots to store grain were made out of painted grey ware۔ یہِ کیٛاہ سا چھُ؟ فالس۔ یہِ چھُ فالس۔ پتہٕ چھُ E part, many cities in Mahajanapadas were fortified۔ یہِ چھُ ٹرٛو لیکھُن اَسہِ۔ کیٛاہ چھُ لیکھُن؟ ٹرٛو۔ پتہٕ چھُ بیٛاکھ سوال، کوسچن 2، فِل چارٹ۔ چارٹ چھُ یِتھ کٔنۍ، تۄہہِ چھُ یہِ کِتابہِ پٮ۪ٹھ تہِ ہٲیِتھ، پتہٕ کِنۍ لاسٹَس پٮ۪ٹھ ٹیکسٹ، یعنی ٹیکسٹ کوسچنز، ہاں، تِتھَے کٔنۍ۔ تہٕ باقٕے یُس زَن چھُ یہِ بٔرِتھ، بَرنَے خٲلی جاے، اَتھ چھُ یہِ یِتھ کٔنۍ جواب لیکھُن اَسہِ۔ یہِ چھُ یِتھ کٔنۍ جناب، یُس یہِ پٮ۪ٹھٕ کَنۍ یہِ سایڈ چھُ، اَتہِ لیکھُن فارمٲرٕس، ییٚتہِ لیکھُن چھُ اَسہِ ٹریڈٲرٕس، تہٕ یَپٲرۍ کِنۍ یُس پارٹ چھُ، یَتھ چھُ یہِ لیکھُن کرافٹس، تہٕ بیٚیہِ لیکھُن چھُس یہِ ہا یہِ پٔرسَنٕز، کرافٹ پٔرسَنٕز۔ یُس ییٚمہِ سایڈٕ چھُ، اَتھ لیکھوس ہٲڈٲرٕس۔ تہٕ ییٚتہِ لیکھو مہاجنپدا۔ یُس یہِ بۄنہٕ کِنۍ چھُ اَتھ لیکھو ہنٹر تہٕ یورٕ کِنۍ لیکھوس گیدرر۔ ہنٹر تہٕ گیدرر۔ مۄکلیو یہِ اَتٮ۪تھ۔ اَمہِ پَتہٕ چھُ question number 3۔ Who were the groups who could not participate in the assemblies of the Ganas? توٚر فِکرِ؟ جواب لیکھوس، women, Dasas and Kammakars could not participate in the assemblies of the Ganas۔ توٚر فِکرِ؟ تہٕ یہِ کیٛاہ سا اوس اَسہِ چیپٹر نمبر 5، یُس زَن اَسہِ لیکھُن اوس۔ اَتھ ٲسۍ یِم ٹیکسچُوَل کوسچنز، اَتھ چھِ بیٚیہِ تہِ کینٛہہ واریاہ، بشرطیکہِ زِندگی اگر ٲس تہٕ تِم تہِ ہاوو أسۍ، مگر فی الحال لیکھزیو تُہۍ یِم کاپی پٮ۪ٹھ پننہِ تہٕ أتی کٔرِوکھ یاد، تاکہِ ایگزامَس منٛز ہیٚکِو تُہۍ یِتھٮ۪ن ہِوٮ۪ن سوالَن ہُنٛد جواب آسٲنی سان دِتھ۔ چھا ٹھیٖک؟ ہاں، شُکریہ۔